زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر ترٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھم نامال مشان، مےٚ چھم نامال مشان، مےٚ چھم نامال مشان، مےٚ چھم نامال مشان۔ اوہو، توٚرُم فِکرِ۔ پیاری جی اَسہِ پٮ۪ٹھ ناراض، تِکیٛازِ اَسہِ گوٚو نا رَژھ کھنٛڈ ژیر۔ کیٛاہ وَنَے، پانَس تام چھا اِنسانَس؟ وَتہِ وَتہِ چھُ ٹریفک جام گژھان۔ نَتہٕ کُس پیٛارنایہِ ہا پنٛنہِ پیاری؟ اوہو، أسۍ چھِ وَنان مَژر، وٲراگ۔ نَتہٕ وَن تہٕ کَتھ کوٚت چھےٚ؟ کٕہٕنۍ نہٕ۔ اَہنہٕ، یارَن چھےٚ پانہٕ ؤنۍ ژھاے آسان۔ بولنہٕ یُتھ چھُ تیُتھ چھُ، بولنَس چھُ سون دوس۔ یہِ راحت کَتہِ چھِ؟ اَوا حضوٗر، سۄ چھےٚ حٲضِر۔ یہِ گٔے تُہُنٛد چاے۔ ٲدِ پٮ۪ٹھ کَتہِ ٲسٕکھ؟ مٲلِس ہے مےٚ چھےٚ پَے۔ اوٚوا تھٔکِتھ ژھیٚنِتھ۔ کِتاب ٲسٕس پَران۔ اِمتِحان چھُم نا۔ بِجلی پٮ۪ٹھ چھُنہٕ بھروسَے۔ أتی آسہِ تہٕ۔ کیٛاہ چھُ جانان؟ بایا لگے جانان، کیٛاہ چھُ؟ جانان، یہِ کیٛاہ کوٚر جانان؟ اے شاد صٲب، اے خۄدا تھٲینَے حظ شاد۔ اے یہِ ٹٲٹھۍ صٲب حظ چھُنہٕ وُنہِ اَمہِ غمہٕ منٛز نیران۔ اے وُنہِ حظ گوٚو واریاہ کال تَس جنتیَس تہِ۔ اَہنہٕ گوٚوکھ ہے تٔتھۍ لایق۔ اے یا گوٚو بہٕ چھُس نہٕ زانان۔ اے دوٚپمَے حظ بوبہٕ کٲلۍ، ٹٲٹھۍ صٲبٕنۍ پَلو کَتہِ حظ؟ ژےٚ کیٛاہ چھُے تِمَن کَرُن؟ اے بہٕ کیٛاہ حظ گوٚژھ کَرُن؟ مےٚ حظ چھِ تِمَن کُنٛدۍ کَرٕنۍ۔ کُنٛدۍ؟ اَہَن حظ، اَدٕ کیٛاہ؟ ٹٲٹھۍ صٲبَس چھُنہٕ حظ وارٕ کارٕ پَگاہ بازر نیرُن۔ ژٕ کیٛاہ کرنہِ آکھ یور؟ بہٕ آس حٲج صٲبس سمکھنہِ۔ ٹٲٹھۍ صٲبس؟ مگر خٲرٕے چھا؟ کِہیٖنۍ نہٕ، تَس چھُنہٕ صحت ٹھیٖک۔ ژٕ نیر وٕنکٮ۪س، تی روزِ جان۔ بہٕ پرٛژھس خبرا اترا، بہٕ آس تَوَے یور۔ بہٕ وَنس پانے، بِلال اوس آمُت خبرِ۔ نیر ژٕ وٕنکٮ۪س، مےٚ چھِ أنٛدرٕ کٲم۔ ٹھیٖک چھُ۔ مےٚ چھُ پتہ ژٕ کیٛاہ کرنہِ چھُکھ یور یِوان۔ دٮ۪مہٕ یہِ تہٕ نَدرِ بولہٕ۔ دوٚپمَے، دِل چھُ سمندر کۄل۔ مٲنٛزِ ماہرِنۍ چھِ برٛونٛہہ کَنہِ۔ ژٕ اگر دِل ہارَکھ، بہٕ کیٛاہ کَرٕ؟ وۄتھ، أمۍ سٕنٛز سَز کَر۔ جانانہِ مٔشرو۔ یہِ اوس خۄداے سُنٛد امانت واپس نیُن۔ وٕچھ، وٕچھان چھُکھٕ، یِہوٚے مٔشراونہٕ بہٕ۔ یہِ چھُ ہے شوٗشا۔ کیٛاہ؟ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ کیٛاہ؟ مےٚ پرٛکھ، بیٚیہِ نہٕ کِہیٖنۍ۔ لَژھ کاکا، لَژھ کاکا، پرٛکھ کَس وَنان؟ لَژھٕ کاکَس حض، بیٚیہِ کَس؟ مٔمی کَس وَنان ژیٖرۍ؟ مٔمی؟ آ، ہو، کیٛاہ چھے مٔمی گوٚبُر؟ تَوَے مٔمی۔ مٔمی۔ آے میون گوٚبُر آوا؟ میون جانان۔ جانان کیٛاہ وَنان؟ دَپان اوسُم مٔمی اَنٮ۪م چیٖز۔ آ، مےٚ چھُنہٕ آز زبان پھٔرمٕژ۔ پَکھ سا گوٚبرا۔ پَکھ۔ پَکھ۔ مٔمی ہُہ۔ آے میٛانہِ جانانا، ژٕ گوٚکھ وۄنۍ یوٗت بوٚڑ، توتہِ چھُکھ ژٕ مےٚ رٕڈٕ لاگان وٕنہِ۔ رٕڈٕ کیٛاہ گوٚو؟ کَلہٕ میون۔ اَبا، اَبا، کیٛاہ با چھُ یہِ؟ کیٛاہ چھُ یہِ؟ اَتھ کیٛاہ کَرِ میون جانان صٲب؟ خانٛدر۔ کٔمِس سۭتۍ؟ پانَس سۭتۍ۔ وارٕ کارٕ۔ یہِ چھِ مےٚ خۄش کران۔ اچھا۔ 30 رۄپیہِ؟ 10 رۄپیہِ کرٕنۍ۔ پَکھ سا، پَکھ سا گوٚبُر۔ رَٹھ۔ ژےٚ کیٛاہ چھُے نہٕ خۄش کران؟ اگر سورُے وان تہِ دِموے نا، توتہِ چھُے نہٕ تسلا یِوان۔ پَکھ واتنَس گرٕ۔ ژےٚ وَنے بہٕ آز سورُے مٲلِس۔ دَپَس، یہِ چھُ مےٚ صرف وَتہِ وَتہِ تنٛگ کران۔ اَلے مٔمی وَنان اَپُز۔ نا گوٚبرا، یہِ پَزِ نہٕ وَنُن۔ ہتا، ژٕ کیٛاہ وَنان یہِ؟ بہٕ کیٛازِ وَنہٕ اَپُز؟ اَلے مٔمی وَنان دۄہَے یی مےٚ، مگر اوٚبوَس چھَنہٕ زانٛہہ وَنان جوٗٹی موٗٹی۔ وٕچھ، یَلہٕ کیٛاہ چھُ گوٚمُت، سورُے وَنَے آز مِسہِ۔ آ، سورُے وَنہٕ وۄنۍ مِسہِ۔ اَلے سۄ کَتہِ بوزِ چون، سۄ چھِ مےٚ رَچھان۔ اَلے گوٚبُر میون، ترٛاو ژٕ رَٹھ ژٕ بیگ۔ تَسا گوٚبُر میون، آز کیٛاہ پوٚر تۄہہِ سکوٗل؟ کِہیٖنۍ نہٕ۔ کیٛازِ؟ میٛانہِ ووٚن یہِ راتھ پوٚرُو، تہِ پوٚرُو آز تہِ۔ سۄ کیٛاہ ٲس کران؟ چاے چٮ۪وان تہٕ موزٕ وونان۔ پَتہٕ؟ پَتہٕ ووٚنُکھ فیٖس أنۍزیو، نَیہِ رٮ۪تُک، نَیہِ ؤریُک فیٖس أنۍزیو ایڈوانس۔ مگر ژےٚ اوترَے بوٚرُتھ فیٖس۔ اے، نَیہِ ؤریُک ایڈوانس فیٖس۔ وَہَم، باپار ؤنۍتو تُہۍ أتھۍ، دۄن ہَتھَن نہٕ پَژھ۔ خبر بَچہِ ما ژَلہِ، فیٖس گَلہِ۔ بوٚڑ سکوٗلے چھُ، پرٛانیو چھُنا ووٚنمُت، بَڑٮ۪ن لُکَن بٔڑی دٲدۍ۔ کیٛاہ؟ اے، ٹپٲلۍ مےٚ، یی ہسا بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ امی۔ دوٚپمَے، ترٛاو نا گۄتَر گژھُن۔ یہِ لَژھ کاک کوٚت گوٚو؟ بازر آسہِ گوٚمُت۔ ہا؟ بازر؟ ہاں۔ لَژھ کاکا، وارَے چھُکھا؟ وارَے، وارَے چھُس۔ ژٕ چھُکھا وارَے؟ یہِ وَن تہٕ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ دوٚپمَے ہا، ژےٚ کیٛاہ چھُے باسان؟ زبرٕے زبرٕے چھُم لَبنہٕ یِوان۔ لَژھ کاک، کوٚت درٛاکھ؟ کَتھا بوز۔ ہتا بولہٕ صٲب، ژٕ کیٛاہ وَنَکھ تہٕ بہٕ کیٛاہ بوزٕ؟ پَتہٕ کیٛاہ کَرِ ژےٚ میون بوزُن؟ تی، یہِ نہٕ کانٛہہ ہیٚکہِ۔ کیٛاہ؟ تی، یہِ ژےٚ خبر چھے۔ مےٚ چھَنہٕ کِہیٖنۍ خبر۔ وٕچھ سا، بہٕ چھُس اَکہِ گَرُک شریٖف تہٕ مظلوٗم نوکر۔ بیٚیہِ کیٛاہ مےٚ بیٚیہِ سٕنٛدٮ۪ن معاملَن سَنُن؟ بیٚیہِ سُنٛد معاملہٕ؟ لَژھ کاک، کیٛازِ چھُکھ زٲنِتھ مٲنِتھ الزام لاگان؟ بہٕ چھُس نہٕ الزام لاگان، بلکہِ چھُس پنُن فرض نکھٕ والُن زانان۔ تہٕ تَوَے۔ تَوَے کوٚرُتھ مےٚ اوترٕ بَرٕ پٮ۪ٹھَے جواب۔ بہٕ کیٛاہ؟ دوٚپمَے نا، خۄجہِ صٲبَس چھُنہٕ صحت ٹھیٖک۔ مےٚ ووبلَلَس، یا گوٚو خبر چھے نہٕ۔ جانان۔ مےٚ ہیٚتھ تَسُنٛد ناو۔ خبر کیٛازِ، سُہ اوس نا مےٚ یار۔ اچھا، کر صٲب۔ سُہ تہِ کالیج یار۔ اچھا، کر صٲب، مےٚ گوٚو ژیر، بہٕ نیرٕ وۄنۍ۔ وۄنۍ کیٛاہ ووٚنمَے؟ خبر کیٛاہ؟ یہِ یا مےٚ ٲس ٹٲٹھِس خبر ہیٚنۍ، بہٕ کر یِمہٕ؟ بولا، اکھ کتھ ونے، تور ییٖزِ نہٕ، مُراو پنُن وق۔ ٹٲٹھۍ صٲب۔ زندگی مار موٚت سورُے۔ گژھٕ باو جانو، یہِ دوٗرے چون۔ تھل تھل واجہِ تھاس چھُکھ نا وُچھان۔ چھم نہٕ ماے مشان۔ چھم نہٕ ماے مشان۔ دوٚپمَے، ترٛاو اِنسان۔ دُنیا چھُ یی۔ زیوٚد، گِنٛدُن، پرٛٮ۪تُن تہٕ پَتہٕ مَرُن۔ مگر تِم شُرۍ باشہِ۔ مےٚ تہِ کر مَشن تٔمۍ سٕنٛزٕ شُرۍ باشہِ۔ مگر أتھۍ سۭتۍ روزُن ما چھُ جٲیِز؟ اَسہِ یوت سمکھیو پان مارُن۔ ژےٚ ہے قرآن چھُے پوٚرمُت، کُلُّ نفسٍ ذائقۃ الموت۔ کٲنٛسہِ اَکہِ بہار، کٲنٛسہِ بیٚیہِ بہار۔ ژٕ چھُکھ پوٚز وَنان، مگر موج چھَس نا۔ تَوَے چھُسَے وَنان، ماجہِ ہُنٛد دِل چھُ سمندر آسان۔ یۄس وِزِ وِزِ کم کم ملٕنۍ للٕنۍ للٕنۍ چھٔمۍ چھِ گژھان۔ یہِ کیٛاہ؟ مےٚ دِل تسلا دِوان دِوان لوگُتھ پانہٕ اُشتراوُن۔ کِہیٖنۍ نہٕ۔ مول ٲسِتھ تہِ پِگلیوس۔ تٔمۍ سٕنٛزِ شُرۍ بچہِ چھم وُنہِ أچھن برٛونٛہہ کَنہِ گَتہٕ گیوٗر کران۔ ییٚلہِ دوٚپمَے، ژٕ کیٛاہ چھَکھ ہُپٲرۍ یَپٲرۍ نظرٕ دِوان؟ خبر أمِس جانانَس کیٛازِ گوٚو آز ژیر؟ وُنہِ کُس ژیر گوٚس؟ 4 بجے۔ پکان آسہِ، بٔلۍ چھَکھ بامبران۔ بامبرٕ نہ، صُبحٲے چھُ درٛامُت فاقے تہٕ پھُکرے۔ رِزلٹ اوسُس نا، آسہِ یارن دوستن سۭتۍ۔ تَوَے چھَس دَپان خبر رٕژرٕے چھا۔ رٕژرٕے آسہِ۔ چون نیٚچوٗ چھا زیادٕ تہٕ میون چھُ کم؟ میون نیٚچوٗ چھُ میون۔ پوٚز چھُکھ وَنان۔ میون آسہِ نہٕ کینٛہہ۔ میون مطلب چھُنہٕ تہِ۔ ژٕ چھَکھ غلط مطلب نِوان۔ سُہ چھُنہٕ تیوٗت ناقٲبِل یوٗت ژٕ زانان چھَکھ۔ خبر۔ آکھ ژٕ۔ امی، یہِ کیٛاہ ڈِسکشن اوس چلان؟ امی لٔجیا بَلایہِ۔ ژٕ کَتہِ اوسُکھ أتھۍ پٮ۪ٹھٕ؟ چٲنِس مٲلِس نِش چھُنہٕ بَنان وَنُن تہِ کینٛہہ۔ او گوٚبُر، ؤلِو یَپٲرۍ۔ غلطی چھُ ژٕ کران، اَدٕ پیٖشہِ چھےٚ لگان مےٚ۔ اوہ، او گوٚبُر۔ وۄنۍ وَن تہٕ، کُس ڈِوِجن اوس؟ تہِ بَنہِ نہٕ وَنُن۔ خبر کیٛازِ؟ امی، ژھوٚرُے اَتھ چھا ٲسَس گژھان؟ تِتھَے کٔنۍ۔ گوٚو، یہِ کَتھ چھِ؟ گوٚبُر، یہِ شوٗبہِ تہِ دِمو أسۍ دۄشوَے۔ چندٕ کٔرِتھ۔ چندٕ کٔرِتھ؟ اہن حظ، اَدٕ کیٛاہ، ٹٲٹھ صٲبُن تہٕ بوبہٕ ٹاٹھیُن لولُک چندٕ۔ سُہ ہسا گوٚو ٹھیٖک، مگر چون؟ میون گوٚو دۄیہِ خٲر، اَوَے پرٛژھمَے نا۔ خبر کیٛاہ؟ پٔتِس اوس شوٗب کِنہٕ ٲنَس؟ کیٛاہ بوزو پَتہٕ؟ فِلحال اَن تہٕ جان صٲبَس خٲطرٕ چاے۔ نہ الس کاکا، چاے نہٕ أنۍزٮ۪ن کینٛہہ، مےٚ چیٚیہِ وُنی کنٹیٖنَس پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھِ تۄہہِ بوزٕنۍ امی؟ کارنامہٕ چون۔ امی، ابوٗ، مےٚ کیٛاہ سا أنۍ فٔسٹ ڈِوِجن۔ مُبارک ٲسۍ مُبارک۔ لَتھ میٛانہِ پَتہٕ، لَتھ۔ اَمہِ کھۄتہٕ تھوٚد تھوٚد درجہٕ دِیہِ نہٕ میون خۄداے۔ پرنُک تہٕ لیکھنُک، اَوَے پرٛژھمَے نا۔ خبر کیٛاہ؟ یہِ بوبہٕ ٹاٹھۍ تہٕ ٹٲٹھۍ صٲبَن ووٚنُے۔ کیٛاہ چھُ نا؟ بُتھِس اوس شوٗب کِنہٕ ٲنَس؟ نہ بُتھِس تہٕ نہ ٲنَس، بلکہِ پرنَس، سُہ تہِ نیٚبرٕ۔ تَتہِ کیٛاہ کران؟ ابوٗ بکر ٹریننگ۔ ییٚتہِ یِیہِ نا ٹریننگ کرنہٕ؟ کیٛازِ نہٕ؟ اَدٕ تیٚلہِ؟ ییٚتِچ ٹریننگ چھَنہٕ میٛانہِ باپتھ۔ اَدٕ کٕہٕنٛدِ باپتھ چھِ؟ امی، تِمن ہٕنٛدِ خٲطرٕ یِمن نِش رۄپیہِ چھِ، یِمن نِش رسوٗخ چھُ۔ ہتس کیٛاہ چھُکھ وَنان؟ تی، یہِ پَزر چھُ۔ أسۍ تہِ کرو تی، یہِ شوٗبہِ۔ أسۍ کیٛاہ جدال چھا؟ یا گوٚو مٲلِس چھُے نہٕ وۄتھُن بِہُن، مٔنِسٹرا چھُس پرٛون یار۔ امی، تَمیُک مطلب چھُ أسۍ تہِ کرو تِمے کار یِم باقٕے کران چھِ، حقدار سُنٛد حق مارو۔ چون مطلب کیٛاہ چھُ؟ امی، مےٚ چھُ گژھُن ٹریننگ، سُہ تہِ نٮ۪بر۔ تۄہہِ تہِ بچنو پونٛسہٕ تہٕ بیٚیہِ بٔچِو رُشوت دِنہٕ نِش۔ چھُنا صلاح میون مانان؟ کیٛاہ صلاح؟ سنبھال تہٕ پنُن کاربار خۄدایس حوالہٕ۔ کمال تہٕ دیار۔ دوٚپمَے أمِس چھُ پَرُن، أمِس چھُ گژھُن ٹریننگہِ۔ کیٛاہ جانان؟ آ، أمِس چھِ صحیح وَنان۔ دیار کماوُن چھُنہٕ ضروٗری کینٛہہ، بلکہِ چھُ پَرُن لیکھُن ضروٗری۔ ڈاکٹر تہٕ انجینئر بننس۔ اوے پرٛژھ مےٚ نہ حظ، بُتھِس چھا شوٗب کِنہٕ ٲنس؟ ڈاکٹر بٔنِتھ پَر مُلکن گٔژھِتھ رۄپیہِ کماونس، پنٕنۍ حقارت کٔرِتھ بنگلہٕ بناونس، تی نا؟ ابا، ژٕ کیٛاہ چھُکھ یہِ ونان؟ دوٚپمَے ژٕ کتھ أمِس یہِ نحوَن کلہٕ دِوان؟ نہ نہ، نحوَن کلہٕ چھُسس نہٕ دِوان، پوٚز چھُسس ونان۔ نہ ابا، بہٕ چھُس نہٕ تِمو منٛز یِم رُشوت دِتھ بڑٮ۪ن عہدن پٮ۪ٹھ چھِ واتان تہٕ پتہٕ لٔٹ چھِ تھوٚد رٹان۔ بہٕ ہا کرٕ ییٚتہِ نسٕے لُکن ہٕنٛز خدمت۔ آ لگے پٲرۍ، یی پرٛژھ مےٚ نہ حظ، بُتھِس چھا شوٗب کِنہٕ ٲنس؟ مٲلۍ سٕنٛدِس کاربارس منٛزٕے اگر انسان دیانت دٲری ورتاوِ، سۄ چھَنا لُکن ہٕنٛز خدمت۔ مگر ابا۔ سُہ بوزو پتہٕ۔ تَلہ فی الحال تار تہٕ چاے۔ یہِ کیٛاہ؟ آ، یہِ أنٛزراوو پتہٕ۔ امی، مےٚ چھَنہٕ چاے چیٚنۍ کینٛہہ۔ او جانان، جانان، ژٕ کوٚت درٛاکھ جانان؟ جانان۔ السلام علیکم۔ خۄجہِ صٲب چھِ حظ وارے؟ وعلیکم السلام۔ گُل خان، ژٕ کر آکھ؟ یِتھَے کٔنۍ آو۔ وارے چھُکھا؟ اہن حظ، وارے چھُس۔ یہِ وَن تَمہٕ، حٲج صٲب تہٕ حٲج باے چھا ٹھیٖک پٲٹھی؟ ہا، تِموٕے اوس سوٗزمُت۔ دَپان خبر اَتر اَنٕنۍ، وارے چھا؟ ییٚمہِ کھۄتہٕ وارٕ کیٛاہ؟ پیاری ٲسا ٹھیٖکھٕے؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ گُلہٕ ٹوٹھ اوسُم تی وَنان، کیٛاہ گُلہٕ ٹاٹھیا؟ آہا، نہ حظ، تہٕ تۄہہِ کیٛاہ وَنو بہٕ؟ ہے، نا تہٕ ژےٚ ووٚنتھٕے نہٕ۔ خبر کیٛاہ؟ یی ہا، بُتھِس چھا شوٗب کِنہٕ ٲنس؟ چٲنِس پرٛٮ۪س کَرنَس۔ یہِ کیٛاہ حظ اوٚنُم پرٛٮ۪س کٔرِتھ؟ پَلو پرٛٮ۪س۔ لَس کاکا، گُل ٹوٹھ ہا چھُ آمُت۔ چایہِ کپ جورا بناو تہٕ اَصٕل پَہَن۔ اَکھ تہِ چیٚیہِ ہا یہِ تہِ۔ نہ، نہ بچام نہ۔ دوٚپمَے، وُنی ٲسٕکھ وَنان، اگر أسۍ بِل ہارو، راحتس کیٛاہ بَنہِ؟ سۄ بِچٲر چھِ ہیٚرِ۔ وۄنۍ اگر ژےٚ رِوان وٕچھی، تَس کیٛاہ بَنہِ؟ راحت، میٲنۍ کوٗر۔ ڈاکٹر صٲب، اَنہٕ حظ بہٕ تیٚلہِ چاے؟ حال حظ کاکا، گُلہٕ ٹٲٹھِس کِژھ أنۍزِ زبرٕ پہن ژوٚٹ۔ ہتا، أسۍ چمو بٲے بارٕنۍ اَپارِ۔ کیٛاہ گُلہٕ ٹاٹھیا؟ اہن حظ، ٹھیٖک چھُ وَنان۔ نہ، ژےٚ ووٚنتھٕے نہٕ۔ خبر کیٛاہ؟ بُتھِس چھا شوٗب کِنہٕ ٲنس؟ ہے، پَکھ تہٕ کیٛاہ وَنان، چاے چٮ۪وان چٮ۪وان۔ پَکھ۔ نا تہٕ ژےٚ کَتھ اوٚنتھَس بہٕ یور کٔڑِتھ؟ بہٕ اوسُس ٹٲٹھۍ صٲبَس سۭتۍ کَتھا کَتھا کَران، خبرا اَترا پرٛژھان۔ یی سۄ نا پرٛژھان۔ خبر کیٛاہ؟ بُتھِس چھا شوٗب کِنہٕ ٲنس؟ چانہِ عقلہِ۔ ہتا کَتھ دِژٕتھ نہٕ کَرنہٕ۔ مےٚ اوس ٹٲٹھۍ صٲبَس یہِ پرٛژھُن زِ یی روٗیی ہُنٛد خانٛدر بیترِ کوٚت ووت؟ آ، تہٕ اَدٕ کیٛاہ؟ بہٕ حٲج صٲبَن اَمی کَتھِ باپَتھ سوزان۔ گُلہٕ ٹاٹھیا، اَوَے اوٚنمَکھ کٔڑِتھ۔ یِژھ کَتھا شوٗبہِ نہٕ وُنہِ۔ نا تہٕ وُنہِ کٔژ رٮ۪تھٕے گٔے جانَس ییٚمہِ دُنیا۔ ہاے، وٕچھ کوٚت ووتُکھ۔ تَس بِچارَس ہا اوس تی نصیٖبَس۔ نبا نہ، تَس نہٕ۔ بوبہٕ ٹوٹھ تہٕ ٹٲٹھۍ صٲب۔ یِم دۄشوَے ٲسۍ جانانَس وٕچھ وٕچھ کم خواب وَنان۔ ہاں۔ گُلہٕ ٹاٹھیا، جانانہ اوس جانانہ۔ لَس کاکا، ژٕ کیٛازِ گوٚکھ دِل ملوٗل؟ مےٚ اوس نا فرض خبر اتر پرٛژھنَس۔ حٲجی پرٛژھن تہٕ بہٕ کیٛاہ وَنہٕ ہا تَس؟ یہِ ژےٚ وٕچھُتھ، دۄنوَے مایوٗس۔ تَتھ چھُنہٕ ٹٲٹھۍ صٲب وُنہِ کارَس نیران۔ وُنہِ یِژھ کَتھ شوٗبہِ تہٕ کِتھ کٔنۍ؟ مےٚ ما توٚرُم فِکرِ۔ مگر یہِ وَن تہٕ مےٚ، راحت کوٗر کَتہِ؟ آے خۄداے، راحت کوٗرا پننِس کمرس منٛز، خبر کٕمن گۄتن گٔمٕژ تہٕ رٲومٕژ۔ اچھا، بہٕ نیرٕ۔ حٲج آسٮ۪م پرٛاران۔ اچھا، نیر ژٕ خۄدایس حوالہٕ۔ اچھا، بہٕ نیرٕ۔ بیٚہہ خۄدایس حوالہٕ۔ حٲج صٲب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر ترٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔